کٔشیٖر، مٲرۍ منٛز تہٕ نُندٕ بٲنۍ، یتھ قۄدرتن اتھٕ تُلِتھ یسلہٕ پٲٹھۍ قۄدرتی حُسن عطا چھُ کوٚرمُت۔ کٔشیٖرِ ہٕنٛدِس شیٖتل تہٕ شانت واتاورنس منٛز چھُ انسان سٕنٛدِس تخیلس پانے وُتٕش لگان۔ اتہِ چھِ وقتہٕ وقتہٕ ریٚش، ساد تہٕ صوٗفی سنت ؤتھمٕتۍ، یِمو شُکیو، واکھو تہٕ شعرو سۭتۍ عالمِ انسٲنیتس یکسٲنیتُک پیغام دیُت۔ ییٚلہِ أسۍ پتھ کالہِ کٮ۪ن داستان گوون پٮ۪ٹھ نظر تراوان چھِ، اسہِ چھِ اوتار بٹ سٕنٛز باناسُر کتھا، کشمیندر سٕنٛز برہت کتھا منجری، بلہن سُنٛد ہرش چرتر تہٕ یِژھے ہِشہِ واریاہ کوٗششہِ درٛوٗنٛٹھۍ گژھان، ییٚمہِ تلہٕ اسہِ پتھ کالہِ پٮ۪ٹھے کٲشرٮ۪ن ہُنٛد داستان وننُک تہٕ بوزنُک شوق ٹاکارٕ پٲٹھۍ ننان چھُ۔ ہرگاہ نہٕ وۄنۍ داستان تمہِ آیہِ تہٕ انمانہٕ وننہٕ یِوان چھِ، تاہم چھُ سانیو لُکہٕ فنکارو یہِ صنف زِندٕ تھاونس منٛز سٮ۪ٹھاہ مدد کوٚرمُت۔ کٔشیٖرِ چھِ دَین خاص شرف بخشمُت۔ ییٚتہِ چھِ برابر شےٚ موسم آسان: بہار، سونٛتھ، وہراتھ، ہرُد، ونٛدٕ، شِشُر۔ سونٛتہٕ پٮ۪ٹھٕ ہردس تام چھِ لُکھ زمیٖندٲری کران، پنُن کٲم کار کران۔ مگر یُتھُے ونٛدٕ تہٕ شِشُر چھُ یِوان، تۭرِ کٹکار چھِ سٲرسٕے نال بنان۔ لُکھ چھِ کھۄکھتہِ نژان۔ امہِ وِزِ چھُ لوٗکن پنُن پان یِہوٚے بیکار ہیوٗ باسان، لہذا چھِ تِم مُختٔلِف فنوٗنِ لطیفن کُن پنُن دھیان پھِروان۔ تہٕ ونٛدسٕے چھِ اکھ رٮ۪وایت چلان آمٕژ، سۄ گٔے داستان گویی ہٕنٛز رٮ۪وایت۔ وٕچھِو، کٔشیٖرِ منٛز اوس ہمیشہِ داستان گویی ہُنٛد اکھ سکوٗل اکھ۔ سُہ سکوٗل ییٚمۍ سورُے دُنیا مُتٲثِر کوٚر۔ مثلاً، تُہۍ نیٖتو پنچتنتر، وشنومترا، یعنی یُس زن أسۍ اَمہِ تقویٖم کِس گۄڈٕنِکٮ۪نٕے سٮ۪نچرین منٛز لیکھنہٕ آمُت چھُ، سُہ چھُ کٔشیٖرِ ہُنٛدُے دین۔ بُنان چھُ یہِ داستان گویی ما آسہِ ہے تَتہِ، یِتھ پٲٹھۍ زَن داستان وَننُک طریٖقہٕ چھُ اَسہِ کٔشیٖرِ منٛز، راتَس راتَس چھِ بیٚہان تہٕ داستان چھِ چلان۔ داستان چھِ وۄنۍ تِمے یِم زَن نَوِ بَنیمژٕ چھِ یا یِم زَن تَمہِ عربین نایٹس یا الف لیلوی داستانو منٛز أنمٕژ چھِ۔ سام پہلوان سٕنٛز داستان تہِ چھِ، باقٕے داستان تہِ چھِ۔ راتَس راتَس ٲسۍ لُکھ بوزان، بلکہِ راتَسٕے یوت ٲسۍ نہٕ بوزان، رٮ۪تَس رٮ۪تَس اوس اَکھ اَکھ داستان چلان۔ شامنَس ٲسۍ بیٚہان، سُہ اوس واتان صُبحٕکہِ 4-5 بجہِ اَنٛد، پَتہٕ ٲسۍ سۄ تھاوان تٔتی، پَتہٕ ٲسۍ دوٚیمہِ دۄہ شامَس بیٚیہِ شروٗع کران۔ ویسے اَمہِ بغٲر تہِ اوس کٲشرٮ۪ن منٛز اکھ سٮ۪ٹھاہ رُت گۄن۔ کٲشرِ کتھٕ وننُک، کتھٕ یاد تھاونُک، کتھٕ گرنُک، تتھ برونٛہہ کُن یادٕ ووترس منٛز زندٕ تھاوٕنۍ کنہٕ بلہٕ سۭتۍ۔ دپان، پتھ کالہِ اوس کٔشیٖرِ منٛز سنسکرتس سٮ۪ٹھاہ چلے جاو، ییٚمِچ جاے پتہٕ امِکۍ بِگریمٕتۍ روٗپن، یعنی اپبھرمشن تہٕ پراکرتن رٔٹ۔ چوٗنٛکہِ سنسکرت ٲس برصغیر ہندس منٛز اکھ بٔڑ رٲبطہٕ زبان، لہذا چھُ یہِ قۄدرتی امر زِ پتھ کالہِ کیو کٲشرٮ۪و گۄنماتو تہِ ژٲر یِہے زبان پننہِ اظہارِ خیال خٲطرٕ، تاکہِ تِم ہٮ۪کہٕ ہن زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناوٮ۪ر پرٲوِتھ۔ کٔشیٖرِ ہٕنٛدِس پنڈت سومدیوُن کتھا سرِت ساگر چھُ اکھ تیُتھ فن پارٕ، یُس زن کٲشرِ زبٲنۍ ہٕنٛدِس پیشٲژ پراکرتس سۭتۍ واٹھ آسنس بیٚیہِ ہن تہِ تصدیٖق کران چھُ۔ کتھا سرِت ساگرچہِ استعٲری دٔلیٖلہِ منٛز چھُ پانہٕ پنڈت سومدیو ونان زِ تٔمۍ چھِ یِم دٔلیٖلہٕ پتھ کالہِ کِس مشہوٗر عٲلِم گُناڈی سٕنزِ دٔلیٖلہِ کِتابہِ برہست کتھایہِ منٛز انِمٕژ۔ یہِ برہت کتھا ٲس پیشٲژۍ پراکرتس منٛز لیٖکھِتھ۔ رسم الخط اوسا برٛہمی، ناگٕرۍ، ٹاکٕرۍ، خروشتی یا بیٚیہِ کانٛہہ، تہِ چھُنہٕ معلوٗم۔ مگر یہِ چھُ سیٚکہٕ پٲٹھۍ معلوٗم سپدان زِ اَمِچ زبان چھِ پیشٲژۍ پراکرتٕے ٲسمٕژ۔ دپان کٲشِر زبان چھِ موٗلہٕ تلہٕ سنسکرتکُے اکھ روٗپ، تہٕ مٲہِرِ لسٲنیات چھِ قدیٖم زمانہٕ پٮ۪ٹھَے اتھ زبٲنۍ پیشٲژۍ پراکرتُک انگ مانان۔ وۄنۍ چھُ سوال زِ کیٛاہ کٲشِر زبان چھا پیشٲژۍ پراکرت زبان ٲسمٕژ؟ یِم زن لینگویج، یِم زن بھاشایہِ چھِ ہندوستانس منٛز، ایرانس منٛز، تہٕ یِم چھِ أکِس گروپس اندر یِوان ماننہٕ۔ تتھ چھِ ونان ہند ایریائی، ہند یورپین پریوار چھِ تتھ ونان، Indo-European group of languages۔ اتھ منٛز چھِ اتھ اکھ حصہٕ گژھان انڈو ایرانین گروپ، بیاکھ چھُس انڈو ایرین گروپ گژھان۔ انڈو ایرینٕچ چھِ سارنٕے پرٛون لینگویج یِوان ماننہٕ ویدک سنسکرت۔ ییٚلہِ یہِ بنٛد گٔے گرامرس منٛز، اتھ روٗد اکھ آکار، تہٕ ییٚلہِ برٛونٛہہ کُن پٔچ لوٗکن منٛز، تتھ ووٚنُکھ پراکرت۔ پراکرت گوٚوُے لوٗکن ہٕنٛز لینگویج۔ کٲشرِ زبٲنۍ ہُنٛد پس منظر یوٗتاہ زن اپبھرٛمشُک چھُ، تیوٗتاہ چھُنہٕ بیٚیہِ کُنہِ زبٲنۍ ہُنٛد، چاہے امیُک موٗل أسۍ کانٛہہ تہِ زبان مانو۔ یِتھ پٲٹھۍ چھِ یِوان پانٛژھ پراکرت ماننہٕ۔ کوشل چھِ یِوان ماننہٕ، پیشاچی چھِ یِوان ماننہٕ، ماگدھی چھِ یِوان ماننہٕ، اردھ ماگدھی چھِ بیٛاکھ، مہاراشٹری چھِ بیٛاکھ، تہٕ یِم سٲری چھِ الگ الگ پراکرت۔ اصلی آیڈیا چھُ یہِ کہِ یِم زن پہاڑی علاقن منٛز روزن وٲلۍ ٲسۍ یا جنگلن منٛز روزن وٲلۍ ٲسۍ، یۄس سۄ لینگویج ٲس بولان، سۄ ٲس نہٕ سنسکرت، سۄ ٲس پیشاچی۔ کٲشرِ زبٲنۍ تہِ اوس پالی سۭتۍ تہِ، تہٕ پالی پتہٕ یِم اپبھرٛمش وغٲر شغٲر اُبرے، تِمن سۭتۍ اوس کٲشرِس باقٲعدٕ اکھ تعلق اکھ۔ مثلاً کرم چھُ وٲڈ اکھ سنسکرتُک، یہِ بنیو پتہٕ کم چھِ ونان، ایسِمِلیشن، سمیٖکرن چھِ ونان، یہِ چھُ ہیوٗے بنُن۔ یہِ آیہِ پراکرتس منٛز، مگر پیشاچیس منٛز آیہِ نہٕ امہِ قٕسمٕچ۔ اتھ آیہِ یِہوٚے، مثلاً ت ٲس بنیو س، ل ٲس بنیو ژ یا ز، جیسے مول، امیُک فیمناین بنیو مٲج، ل ٲس بنیو ج۔ گریمیٹِکل چینجز چھِ گژھان، تہٕ مثلاً ز چھُ لفظ، دوے سنسکرتُک دوے، د بنیو دو، باقین لینگویجن منٛز دُ بنیو، دو بنیو، مگر اتھ منٛز بنیو ز۔ یہِ چھُ وننہٕ یِوان، یہِ چھُ گریرسن ہِوۍ زبان دانن کہِ کٲشِر ہسا چھِ پیشاچی پراکرتہٕ منٛزے درٛامٕژ۔ مثلاً درٛوگ لفظ چھُ اسہِ، درٛوگ۔ درٛوگ لفظ چھُ روٗسی لفظ۔ روٗسس منٛز چھِ تی درٛوگِس معنی یہِ سٲنِس کٲشرِس منٛز۔ یہِ کِتھ پٲٹھۍ آو اَسہِ؟ یہِ وٕچھِو تُہۍ۔ یا اَسہِ چھِ کینٛہہ چیٖنی لفظ اَتھ منٛز، کانٛگ چھُ۔ کانٛگ چھُ سانہِ زبٲنۍ منٛز، کانٛگ گوٚو علاو۔ یہِ چھُ کٲشرِس منٛزٕے، یا تَتہِ چھُ۔ یۄس زَن یہِ کانٛگٕر چھِ، یہِ تہِ چھِ کنٛگٕر، یِتھ پٲٹھۍ سنٛگٕر چھِ، أتھۍ وزنس پٮ۪ٹھ چھِ کنٛگٕر۔ کنٛگٕر گوٚو لۄکُٹ کانٛگ، لۄکُٹ یتھ منٛز زن نار وار آسہِ۔ یہِ چھُ سٲنسٕے زبٲنۍ، لہذا سانہِ زبٲنۍ پٮ۪ٹھ چھِ چیٖنٕکۍ اثرات تہِ، روٗسٕکۍ اثرات تہِ۔ پیشاچی پراکرت کِژھ ٲس، امیُک کانٛہہ گرنتھا چھُنہٕ اَسہِ میلان، صرف چھِ اَمِکۍ کینٛہہ نموٗنہٕ میلان تِمن ویاکرنن منٛز، تِمن گرامرن منٛز، یِم زن سنسکرتس منٛز آیہِ لیکھنہٕ۔ أکِس وربس منٛز چھِ اَسہِ بولن وول تہِ، بوزن وول تہِ، ییٚمِس مُتعلق کتھ آیہِ کرٕنۍ، تِم ترٛٮ۪نوَے چھِ أکسٕے فارمس منٛز یِوان، أکسٕے وربس منٛز یِوان، ورب فارمس منٛز یِوان۔ سۄ چھِ بٔڑ بارٕ اَمِچ یہِ خٲصیت اکھ۔ ووٚنمُت اوسمس، اوسمس، سمبڈی ایلس، اوسمس، آسُن، اوس، اوسمس۔ یہِ چینج تہِ چھِ کٲشرِس منٛزٕے۔ کیٛازِ سنسکرتُک چھُ روٗدمُت بول بالا تھرٛوٗ آوُٹ انڈیا۔ یہِ چھِ لِنٛگوا فرٛانکا ٲسمٕژ اَکہِ قٕسمٕچ۔ تہٕ تَوٕ کِنۍ چھُنہٕ لفظ ہسا چھِ زیادٕ تر اَمِکۍ، مگر لفظن ہٕنٛز مِلاوَٹھ۔ ایرانٕکۍ، فارسیٕکۍ سٮ۪ٹھٕے اثرات۔ یہِ چھُنہٕ فارسی سۄ یۄس یور مُسلمان یِنہٕ پتہٕ آیہِ، بلکہِ کٔشیٖر ٲس دارائے اعظم۔ دارائے اعظم گوٚو سُہ ڈیریس، ییٚلہِ الیگزانڈرن کوٚر، الیگزانڈر the great, یُس مسدُنیا پٮ۪ٹھ آو یور، تمہِ وقتہٕ پٮ۪ٹھٕ ٲس، تمہِ برونٛہہ تہِ ٲس کٔشیٖر فارسُک حصہٕ، ایرانُک اکھ حصہٕ۔ لہذا تمہِ وقتہٕ چہِ کٔشیٖرِ ہٕنٛدِ، کٲشرِس پٮ۪ٹھ چھِ فارسیٕکۍ تِم اثرات تہِ۔ یہِ چھُ اکھ تحقیق طلب موضوع، مگر ییٚتٮ۪ن یہِ کتھ اظہار کرنُک چھُ میون یِہوٚے مقصد زِ سوم دیون لیٖچھ کتھا سرِت ساگر گُناڑی سٕنٛزِ برٛہد کتھایہِ پٮ۪ٹھ، تہٕ گُناڑین ٲس پنٕنۍ برٛہد کتھا پشٲژ پراکرتس منٛز لیٖچھمٕژ۔ یوٚتام زن نہٕ سوم دیوس پشٲژ پراکرتُک ووٚن اوس، تٔمۍ کِتھ کٔنۍ ہیٚچ گُناڑی سٕنٛز برٛہد کتھا پٔرِتھ، سمجھِتھ تہٕ پتہٕ سنسکرتس منٛز پھِرِتھ؟ سوم دیو سٕنٛدِ وقتہٕ ٲس، یُس زن یہِ ٲس، یہِ پیشاچی ٲس، پیشاچی بولن وٲلۍ آسان توتہِ کینٛہہ کُنہِ تعدادس منٛز موٗجوٗد۔ اگر بولن وٲلۍ آسان نہٕ، کم سے کم یِم زن عٲلِم ٲسۍ، تِم ٲسۍ ضروٗر یہِ رسمِ خط زانان، یہِ زبان زانان۔ یِم زن باقٕے کٔشیٖرِ ہٕنٛز زبٲنۍ آسہٕ، تِہُنٛد اثر تہٕ تِہنٛز زانکٲری سوم دیوس آسٕنۍ چھنہٕ کانٛہہ بٔڑ کتھ کینٛہہ۔ سُہ ادب چھُ پوٚرمُت، اَسہِ چھُ وٕنکیٚنس شاردا سکرپٹ چھُ الگ، شارداہس منٛز یِم لیچھمٕژ کِتاب چھِ تِم چھِ الگ، مگر شاردا زانن وٲلۍ ٲسۍ اوترٕ تام۔ وٕنہِ تہِ چھِ کینٛہہ نفر یِم زن شاردا زبان چھِ، شاردا سکرپٹ رسم الخط چھِ پٔرِتھ ہٮ۪کان۔ سۄ ٲسا پشٲچی منٛز، سۄ ٲسا اپبھرمشس منٛز، کتھ تام منٛز، یوٚتام نہٕ سوم دیوس تتھ پٮ۪ٹھ عبوٗر آسہِ ہے، سُہ کِتھ پٲٹھۍ کرِ ہے، پھِرِ ہے تتھ پننہِ زبٲنۍ منٛز؟ شالہِ واہن ہٕنٛدِس وقتس منٛز ہسا اوس گُناڈِ۔ سُہ ورنہٕ اوس تٔمِس اکھ مِترا، بیٚیہِ اوس سُہ گُناڈِ بیٛاکھ مِترا، پانہٕ اوس سُہ ان پڑھ، مگر اوس تیز شالہِ واہن۔ سُہ ورنن دوٚپنس، "بہٕ ہیٚچھناوَتھ سنسکرت ژٕ 6 رٮ۪تن منٛز۔" گُناڈین دوٚپنس، "12 ؤرین منٛز۔" پتہٕ ہیوٚت گُناڈین، دوٚپُن، "اگر یہِ ہیٚچھِ سنسکرت، بہٕ ہسا ترٛاوٕ سنسکرت بولنُے تہٕ سنسکرت لیکھنُے۔" ہیوٚت أمۍ اَتھ پیشاچی منٛز لیکھٕنۍ۔ ستاواہن اوس اکھ طاقتور بادشاہ، مگر لیکھہٕ پر ٲسِس کمٕے پہن۔ رانہِ آسس واریاہ، مگر اکھ رٲنۍ ٲسٕس سٮ۪ٹھاہ ٹٲٹھ، یۄسہٕ پٔرمٕژ لیٖچھمٕژ ٲس۔ اکہِ دۄہ اوس سُہ أمۍ سٕے سۄندر مالہِ ہِشہِ رانہِ سۭتۍ گِنٛدنہ درٛۄکنہ کران۔ کوتاہ حسیٖن نظارٕ چھُ۔ ژےٚ چھے پتہ، یہِ سورُے حُسن چھُ چانہِ سۭتۍ غٲب۔ چانہِ پکنہٕ سۭتۍ چھُ سٲرسٕے گاہ پٮ۪وان۔ تہٕ قۄدرتُک حُسن چھُ چانہِ سُندرتایہِ برونٛٹھ کنہِ منٛدچھان۔ راجن، تُہۍ کوٗتاہ محبت چھِو مےٚ کران؟ رانی، ژٕ چھکھ مےٚ پرانو کھۄتہٕ ٹٲٹھ۔ رانی، ژٕ چھکھ مےٚ پرانو کھۄتہٕ ٹٲٹھ۔ اچھا، پوٚز چھِ ونان؟ یہِ کیٛاہ گوٚو وَنُن، پوٚز چھُ وَنان؟ راز سٕنٛز زبٲنی نیرِ، تہِ چھُ سورُے پوٚزُے آسان۔ مےٚ چھُ پٔزۍ پٲٹھۍ چٲنۍ سۄندرتا سٮ۪ٹھاہ پرٛیان۔ رازن، تۄہہِ چھےٚ باقٕے رانی تہِ۔ تِمن مُتعلق کیٛاہ خیال چھُ تۄہہِ؟ تُہۍ چھِوا تِمن تہِ یُتُے محبت کران؟ ہاں؟ ژٕ کٕہٕنٛز کتھ چھکھ کران؟ تِم شوٗبن نہٕ ژےٚ برونٛٹھ کنہِ دانہِ تہِ۔ مےٚ چھکھ ژٕ ساروٕے کھۄتہٕ ٹٲٹھ۔ اچھا، پوٚز چھا ونان؟ چٲنی درسے پوٚز وَنان۔ بہٕ چھُس چانٮ۪ن حسیٖن زُلفن ہٕنٛدِس سایس تل یِم حسیٖن ژیٖہہ گُزارُن یژھان۔ تھٲوِو وۄنۍ، ہرگاہ کانٛہہ وٕچھِ تہٕ سُہ کیٛاہ وَنہِ؟ کیٛاہ گوٚژھ وَنُن؟ یی زِ ستاوانُک رازٕ چھُ پرٛزایہِ تہٕ رازٕ کارِ مٔشرٲوِتھ أکِس رانی پتہٕ دیوان گوٚمُت۔ تتھ چھا کینٛہہ شک؟ اَپُز چھا کینٛہہ؟ بہٕ چھُس پٔزۍ پٲٹھۍ ژےٚ پتہٕ دیوان سپدیومُت۔ ماتکم، ماتکم۔ ہاں؟ کیٛاہ؟ اچھا۔ أکیٛاہ، بہٕ اَنہٕ پانے۔ لٔڈۍ أنِو۔ تہِ بنیا؟ مےٚ وَنہِ ٹٲٹھۍ رانی تہٕ بہٕ کرٕ نہٕ حٲضِر۔ یہِ کیٛاہ چھُ؟ مےٚ کیٛاہ موٚنگ تۄہہِ؟ رٔٹِو، یِم گٔے مودکم، لٔڈۍ۔ تۄہہِ ووٚنوٕ نا مودکم، تہٕ مےٚ کوٚر پانہٕ حٲضِر۔ مگر مےٚ کر مٔنگۍ مےٚ تۄہہِ مودک یا لٔڈۍ؟ تۄہہِ وُنۍ ووٚنوٕ مودکم۔ مےٚ کر ووٚن مودکم؟ مےٚ ووٚن تۄہہِ ما ادکم۔ مےٚ ما چھٔکِو زیادٕ پونٛسہٕ، پَلو یِنم برنہٕ۔ مےٚ ووٚن ما ادکم، تۄہہِ بوٗزوٕ مودکم۔ کِتھ رازٕ چھِو تُہۍ؟ تۄہہِ چھُو نا سنسکرتُک اکھ لفظ تہِ فِکرِ تران؟ ان پڑھ رازٕ۔ ان پڑھ رازٕ۔ ان پڑھ رازٕ۔ رازس ٲسِن جے جے کار، رازس ٲسِن جے جے کار۔ رازن، کیٛاہ دٔلیٖل چھِ؟ رٕترٕے چھُوا؟ تُہۍ کیٛازِ چھِو یوٗت وۄدٲسۍ باسان؟ مہراج، یِم دۄہ وٲتِو تۄہہِ راج سوایہِ پٮ۪ٹھ یِنسٕے۔ سٲری دربٲرۍ چھِ پریشان۔ مہراج، أسۍ چھِ تُہٕنٛدۍ داس۔ تُہۍ کون چھِو اَسہِ باوان زِ کیٛاہ سمسیا چھِ؟ بنان چھُ، أسۍ ہٮ۪کو اَتھ کانٛہہ سمادھان کٔڑِتھ، کانٛہہ حل کٔڑِتھ۔ اکھ اسوُن گِنٛدوُن رازٕ کیٛازِ بیٚہہِ ساروٕے نِش الوپ؟ کینٛہہ نتہٕ کینٛہہ دٔلیٖل چھےٚ۔ رازن، اَسہِ ؤنِو نا۔ راز، تُہۍ کٔرِو حُکُم۔ تۄہہِ کیٛاہ پریشٲنی چھِ؟ أسۍ کرو سُہ دوٗر کرنٕچ کوٗشِش۔ کوتاہ افسوس تہٕ شرمہِ ہٕنٛز کتھ چھِ۔ پننہِ بلہٕ تہٕ پراکرمہٕ سۭتۍ بنیوس بہٕ چکرورتی راز۔ سٲری علاقہٕ زیٖنۍ مےٚ پننہِ بلہٕ تہٕ پننہِ فوجہِ طاقتہٕ سۭتۍ۔ مگر زانٛہہ دیُتُم نہٕ پرنس تہٕ لیکھنس پٮ۪ٹھ دھیان۔ تہِ روٗدُس پننِس آسنسٕے مست۔ مگر جٲہِل، اَن پڑھ، بہٕ ہیوٚکُس نہٕ سنسکرتُک اکھ لفظ تہِ ہیٚچھِتھ۔ مہراج، اتھ منٛز کۄس چھِ شوٗک کرنٕچ کتھ؟ تُہۍ چھِو رازٕ، تہٕ راج پاٹ چلاوُن چھُ تُہُنٛد کرتویہ۔ سنسکرت وٮ۪ژھناوُن چھےٚ وٮ۪دوانن ہٕنٛز کٲم۔ تہِ کٔرِتھ سٲنِس رازس منٛز چھا وٮ۪دوانن ہٕنٛز کانٛہہ کٔمی؟ مگر اوترٕ یۄس رانی مےٚ بے عزتی کٔر، سۄ کتہِ مشہِ مےٚ؟ کیٛاہ بہٕ ہٮ۪کہٕ نا یہِ سنسکرت پوٗرٕ پٲٹھۍ ہیٚچھِتھ؟ ضروٗر ہیٚکِو ہیٚچھِتھ مہراج۔ یہِ کۄس کتھ چھِ؟ أسۍ چھِنا؟ أسۍ کمہِ مرضٕکۍ دوا چھِ؟ گُنانی چھُ، بہٕ چھُس، باقٕے وِدوان چھِ۔ أسۍ ہیٚچھناوو تۄہہِ سورُے سنسکرت۔ تۄہہِ وِدوان بناوُن گٔے سٲنۍ کٲم۔ کیٛازِ ہیٚکِو نہٕ ہیٚچھِتھ مہراج؟ اما پوٚز ہنا سمجھ لگہِ۔ یِہوٚے ؤری زٕ ؤری تہٕ تُہۍ تہِ ہیٚکِو سنسکرت وِدوان بٔنِتھ۔ کیٛاہ؟ زٕ ؤری؟ سُہ گوٚو واریاہ۔ بہٕ چھُس جلد از جلد سورُے سنسکرت ہیٚچھُن یژھان۔ اتھ چھَنا کانٛہہ تہِ وتھ؟ اشرفی، مال، جوٲہرات، یہِ لگہِ، تہِ دِمہٕ بہٕ۔ رازٕ، یہِ کۄس کتھٕے چھِ؟ بہٕ ہیٚچھناوو تۄہہِ دۄن رٮ۪تن منٛز سورُے سنسکرت۔ تۄہہِ جلد سے جلد سنسکرت ہیٚچھناوُن گٔے سٲنۍ کٲم۔ یہِ گٔے میٲنۍ کٲم تۄہہِ دۄہن منٛز سنسکرت وِدوان بناوٕنۍ۔ اتھ کم پل چھِ پھِرٕنۍ؟ تیٚلہِ کیٛازِ کرو نہٕ أسۍ أزکہِ پٮ۪ٹھے شروٗع؟ مہراج، میٲنۍ بوٗزِو وٮ۪نتی۔ پوٗرٕ پٲٹھۍ سنسکرت وِدوان بنُن چھا سہل کتھا؟ اتھ پتھ چھِ پٮ۪وان وُمبٕر ڈٲکۍ کرٕنۍ۔ مگر یہِ چھُ ونان زِ دۄہن منٛز ہیٚچھِ سورُے انسان۔ مہراج، یہِ چھُ بٔلۍ ونان زِ۔ مہراج، مےٚ دوٚپ نا تۄہہِ، بہٕ ہیٚچھناوو تۄہہِ جلد سے جلد سنسکرت۔ یہِ چھُ بٔلۍ پھیش دِوان، پننِس پانس بوٚڑ وِدوان سمجھان۔ سُہ کُس وِدوانے گوٚو، یُس نہٕ پننِس راز سٕنٛدِ آگیاہ ہُنٛد پالن ہیٚکہِ کٔرِتھ؟ مگر مہراج۔ گُناڑی، ژٕ کر ژھۄپ۔ ژٕ چھُکھ بٔلۍ چرچر کران۔ تیٚلہِ کٔرِو تُہۍ پرناونُک سنز۔ مہراج، مےٚ دِژاو تۄہہِ صحیح مشورٕ۔ ٹھیٖک چھُ، اگر یہِ تۄہہِ دۄن رٮ۪تن منٛز ہیٚکہِ سنسکرت وِدوان بنٲوِتھ، بہٕ ترٛاوٕ سنسکرتس منٛز لیکھُن تہٕ تمہِ پتہٕ لیکھٕ نہٕ بہٕ سنسکرتس منٛز زانٛہہ۔ گُناڑین ترٛوو پننہِ قولہٕ مُطٲبِق سنسکرت لیکھُن تہٕ درٛاو نگر ترٛٲوِتھ پشاژن منٛز روزنہِ، ییٚتہِ تٔمۍ تِہنٛزی پشٲچ زبٲنۍ منٛز برہت کتھا تحریر کٔر۔ سمے گوٚو گُزران۔ ییٚمہِ وِزِ گناڑیَس تسلا گٔے، تٔمۍ لٲج برہت کتھا ورقہٕ ورقہٕ زالٕنۍ۔ اچانکن گوٚو امی وِزِ شالیواہن رازٕ نمودار تہٕ بچٲوِن کینٛہہ حصہٕ، یۄسہٕ پتہٕ برہت کتھا نٲوۍ مشہوٗر گٔے۔ تہٕ پتہٕ بنے یِہے برہت کتھا، کتھا سرت ساگرُک متن۔